کانگر پٮ۪ٹھ کلا اننت شان مالا مےٚ حظ کٔر کٲم صُبحن درٛاس بہٕ یتھ دُکانس پٮ۪ٹھ حظ بہٕ حظ کٔرٕن کٲم یُتھُے بہٕ دُکانس پٮ۪ٹھ درٛاس اورٕ حظ اوسُس یہِ وسان حظ جاناوار حظ مےٚ حظ کٔر کٲم بہٕ چھُس پتے أمِس حظ مےٚ حظ کوٚر یہِ کہن تانۍ کوٚر مےٚ قوبوٗ مےٚ اگر پننہِ زُوُک چھُ مےٚ پرواے کینٛہہ حظ مےٚ حظ چھِ نیٚزبٲنۍ حظ نیٚزبٲنۍ گژھِ بچُن حظ مےٚ اگر زخم تہِ لٔگۍ کیٛاہ تہِ بہٕ گژھٕ ڈاکٹرس مےٚ گژھِ سُہ زخم ٹھیٖک حظ مگر مےٚ چھُنہٕ پانس پرواے کینٛہہ حظ البتہ یہِ نیٚزبٲنی کوٚت مطلب اگر یہِ موٗد حظ یا کینٛہہ گژھِ امیُک ذمہٕ دار چھُس بہٕ حظ تہٕ مےٚ حظ کوٚر یہِ انشاء اللہ رحمان قوبوٗ حظ مےٚ بہٕ چھُس کران تِمن أپیٖل حظ محکم یہِ وٲلۍ تُہۍ یِن حظ یوٚتتھ حظ تِم یِن انشاء اللہ بہٕ چھُس گرس منٛز وٕنکیٚس ییٚتی حظ تِم یِن یوٚتتھ میون گرٕ تِم نِن حظ عٲش کٔرِتھ حظ سُہ چھُ مےٚ تھوٚمُت أکیاہ حظ اصل سیف حظ حظ ٲلوٕ چھِ یہِ کھٮ۪وان حظ یہِ چھِ مطلب بیرٕ پراٹان حظ یِم چھِ ژوٗنٛٹھۍ کھٮ۪وان حظ یِم چھِ مطلب یِم کُجہِ کران نۄقصان حظ تہٕ البتہ سُہ پرواے چھُنہٕ مطلب کِہینۍ حظ البتہ یہِ چھُ واریاہ نۄقصان حظ کران